جس بیٹی پہ آپ ہاتھ اٹھاتے ہیں یہ بیٹی چھے یہ کور چھے کس مرد مکوٹ یہ کور چھے یہ کور کر رہا یہ چھے کور دیوان تے کہ یہ مکوٹ مرن سے دیوان یہ چھے وپر مردس پر بروس کرے تیمس کور دیوان پتوان یہ ہوئی خاندار کہ میں مرضی بلائی پڑنے خاندار میں یہ خوش گیس پکر پڑنے خاندار اور آج چھے بیاخ وغاب اس رکے نصور کشیر مدن چھے گیر آرکے آخر